وَاللَّهُ يَدْعُو إِلَى دَارِ السَّلَامِ وَيَهْدِي مَن يَشَاءُ إِلَى صِرَاطٍ عليكم ورحمة الله وبركاته. الحمد لله الذي وحده والصلاة والسلام على من لا نبي بعده وبعد. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. عن عمر ابن يحيى المازني عن أبيه قال شهدت عمر بن أبي الحسن سأل عبد الله بن زيد عن وضوء النبي صلى الله عليه وسلم فدعا بطهر من ماء فتوضأ له وضوء النبي صلى الله عليه وسلم فأقفأ على يديه من الطهر فغسل يديه ثلاثا ثم أدخل يديه في الطهر فمزمز واستنشق واستنصر ثلاثا بثلاث غرفات ثم أدخل يده في الطور فغسل وجهه ثلاثا ثم أدخل يديه فغسلهما مرتين إلى المرفقين ثم أدخل يديه فمسح بهما رأسه فأقبل بهما وأدبر مرة واحدة ثم غسل رجليه. وفي رواية بدأ بمقدم رأسه حتى ذهب بهما إلى قفاه ثم ردهما حتى رجع إلى المكان الذي بدأ منه. وفي رواية أتانا رسول الله صلى الله عليه وسلم فأخرجنا له ماء في طور من صفر الطور شبه تستي. متفق عليه. آشاشي Umdatul Ahkam Ami Yusasi Kitabul Tahara şu çalan Atmaz şu çalan Babul Vuzu Yusaydi hadisi mübarek şu şu hadis number 8 az Ori şu vuzu asli mutalak Albatta yatandır şu kiyen şu zayid Yemin ayşi sahib ka hadis az mazvuç Gordu şu az mıktasar tarcım Ta tempata nimoz inşallah imki şarhaz kun عن عمر ابن يحيى المازني عن أبيه عمر ابن يحيى المازني ايش پنی باب صاحب نش کر روایت قال سوانن توهن باب صاحب شهيد تو عمر ابن ابي حسن باسا اوسس عمر ابن الحسن اس نش سأل عبد الله ابن زيد تو سوال کرم عبد الله ابن زيد یعنی ایم کر سوال عبد الله ابن زيد اس عن وضوء النبي اشوينت النبي عليه الصلاه والسلام سن وضوء فدا بطور من ما يما انو اغبان يتمز ابوس فتوضا الله وضوء النبي ام پتن کروک نبي عليه الصلاه والسلام سن اس طریقے پر وضوء طریق فاق با على يديه من طور اس ا يسبانوس يكرو خانا انديالو کایمزن اب یہ آب ترو پن اتن مز پگا سال یاد ہے سال آسن ترے لٹ پٹر پن ات سما اد کال یاد ہی تمہ پتن کرک ات مز داخل بی پن ات پھر تور یعنی ات بانس مز پمز مزہ پت کر کلکس وستن شکا بی بروگ نشتی آب وستن سارا بی جوڑ سن نس سال آسن بی سال آسی غرفاتین ترے لٹن البتہ الگ الگ چلو یعنی اوڑ چلو اسس اوڑ چلو نشتی یہ کرک ترے لٹن سما ادخل یده فی الطور پت کرک بی ات بانس من پن ات داخل پگا سلا وجہ ہو سلا اسن پنن یس بوت چھ یہ پٹ روک ترے لٹ سما ادخل یده تم پت کرک بی داخل پنن ات فغسلهما مرتين الى المرفقين دایلٹن پٹ رائے پنی ناری کو تایم کنورٹ سمیت الى ما کیس مانس مس ثم ادخل يديه بذكر بي داخل تابس مزات فمسح بهما راسه ام بذكر مسح پنس قلس فاقبل بهما شروع كركي برومي پٹ يعني بچنيو کي پنن ات مسح كرن دوران
واد بارا مرتن واحدن اور یہ وات لوک پکین یا چور کھڑس تائم اکی لٹن کرو کلس مسا سم منگا سال رجلائی ہی تائم پت پٹھرائی پانائی نی کور وفی روایہ بیکس روایت سندر آمد بدا بی مقدم رأسی ہی یعنی یہ مکر شروعات مقدم رأس اکی یہ کل کی ابتدائی ہی سپیٹن یہ پڑھان حتی زہب بیہما الہ قفا یوت کالیم گوید قفا چوانا یا چور کھڑس ثم ردهما حتى رجع الى المكان الذي بدا منه تائم پتونو واپس يم ات کوت تائم بیت یوت یوت تھی شروعات اس کرمز و فی روایه بیکس روایت سندرامت اتانا رسول الله اشنی شاو الله تعالی سند رسول علیہ الصلوۃ والسلام فاخرجنا له ما فی الطور تا ایمان نو یبان اچھا یہ مراد و فی روایت اتانا رسول الله صلی اللہ علیہ وسلم اکیس روایت منچا اس نشن او پیغمبر صلی اللہ علیہ وسلم پتا نوکی بانی یوس من صفر سی بتی انشاءاللہ تفسیری صفر کیا گو اتاور شبہ تسد اسی تاور شن یہ مانتو یوس اکی سپیال یوس تھالک مانا دوس اتی انشاءاللہ بروٹ کن تفسیر یہ کیا اس تا کیا نوس یہ سی حدیث مبارک شو یہ شو عبدالغنی مقدسی رحمہ اللہ عنہ عمدۃ الاحکام سندر حدیث نمبر 8 امام بخاری چورمتی حدیث کتاب الوضو اسمنز باب مس الراس کلی سو باب یت مزی بیانی کرنے کی سرسی کلا شو مسا کرو حدیث نمبر 66 حدیث نمبر 89 89 87 89 گو تقریبا چیانان امام بخاری اخی اخت پانچ شیت امی الفاظ چھنا ایم چھ صحیح بخاری من حدیث نمبر اخت پانچ شیت امی علاوہ چھ امام بخاری انانی پانچ جائن گو امام بخاری چھنا صحیح بخاری من کچھ لٹی حدیث شے لٹن وے پانچ امی علاوہ بیگو یہ اخت پانچ شیت گو شے لٹن امام مسلم شان رحمہ اللہ کتاب الطہارہ من باب وضو النبی حدیث نمبر 75 شمی تخریج اچھا گۄڈنیُک چیٖز وٕچھو أسۍ اَتھ منٛز اَتھ تعریٖف بِراوی اَتھ اَنٛدر آیہِ أسۍ ترٛےٚ رُوات گۄڈنیُکُس آو عمر ابن الیحیٰ المازنی یے سُہ چھُ پنٛنِس باب صٲبَس نِش تَمہِ پَتہٕ آو دوٚیِم عمر ابن الابی حسن أمۍ کوٚر سوال عبداللہ ابن زیدس گٔے أسۍ وٕچھو گۄڈٕ یِم ترٛےٚ راوی کَم ٲسۍ عمر ابن الیحیٰ المازنی رحمہ اللہ أمِس متعلق چھِ لیکھان یہِ ہسا اوس ابن بن تہِ عبداللہ ابن زید یہِ اوس بینتھر عبداللہ بن زیدس توفیا یہِ چھُ گُزریومُت تقریٖباً 130 ہجری منٛز گوٚو یہِ چھُ تیٚلہِ اوسمُت تابعی یہِ چھُنہٕ صحابی یُس وۄنۍ دوٚیِم چھُ اَسہِ یحیٰ عمر ابن الابی حسن اَمہِ برونٛٹھ چھُ اکھ بیاکھ اکھ نۄقتہٕ أمِس یُس مول اوس تٔمِس کیاہ اوس ناو عمر ابن الیحیٰ مازنی یس تٔمِس اوس ناو یحیٰ ابن عمارہ ابن ابی حسن اچھا آمُت یہِ چھُ پنٕنِس مٲلِس نِش رِوایت کران مٲلِس کیاہ اوس تیٚلہِ ناو نیٚچوٗ چھُ ناو عمر ابن الیحیٰ مٲلِس کیاہ چھُ ناو یحیٰ بن عمارہ ابن ابی حسن اور أمِس مُتعلق چھِ وَنان یہِ ہسا گُزریو 91 پٮ۪ٹھ 100 ہجری تام اتھ منٛز چھُنہٕ پوٗرٕ ایٚکوریٹ ڈیٹِنٛگ 91 دُنَمَتھ 93 أتھۍ درمیان گُزریو یہِ 100 ہجری تام تہٕ یہِ اوس بیمہٕ عبداللہ ابن زیدس اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ راوی عمر ابن الابی الحسن أمِس مُتعلق چھِ کیٚنٛہہ وَنان یُس یہِ عمر ابن الابی حسن دَپان یہِ ہسا اوس صحابی کیٚنٛہہ چھِ وَنان یہِ ہسا اوس اُہُنٛد چھُنہٕ اکثر اَسہِ میلان اَتہِ یِمن کِتابن اَنٛدر یِمن منٛز یہِ تعریٖف وغیرہ بَس یوٗتاہ چھُ میلان اَلبتہ یُس وۄنۍ اَسہِ عبداللہ ابن زید الانصاری چھُ یہِ چھُ صحابی ییٚمِس نہ سوال آو کرنہٕ اَسہِ ؤنۍ تو نبی رحمت صلی اللہ علیہ وسلم کِتھ پٲٹھۍ کوٚر وضوٗ سُہ چھُ صحابی سُہ چھُ یِہوے عبداللہ ابن زید عبداللہ ابن زید الانصاری گوٚو یہِ چھُ انصٲری صحابہ یہِ اوس غزوہ احدس منٛز شٲمِل یِم تَمہِ پَتَن تہِ غزوات گٔے تِمن منٛز تہِ گوٚو یہِ شٲمِل البتہ اختلاف چھُ وقت تُلِفہ فی شُہیدہ فی غزوہ تِل بدر یَتھ اَندر چھُ علماہن اختلاف کہِ غزوہ بدرس منٛز کٔرا أمۍ شموٗلیت کِنہٕ البتہ ہُمن غزواتن منٛز چھِ أمۍ شموٗلیت ابن مُلکن چھُ وَنان رحمہ اللہ دَپان أمِس نِش ہسا چھُ عبداللہ ابن زیدس نِش 38 حدیث رِوایت مروی
اور تمن من چھ آٹھ تم حدیث یم امام بخاری تہ امام مسلم چھ انمت یعنی متفقن علی حدیث مبارک تہ یہ سہ صحابی یلی جنگ یمامہ گو نا جنگ یمامہ اس سہ جنگ یلی مسلمہ قذاب اس نا تم کور نبوت دعوی امس خلاف اس مہم سوزک تت من اس اخ یہ بیس مت تک من وحشی بن حرب رضی اللہ تعالیٰ عنہ یموی دیو واتنو سہ واسلے جہنم مسلمہ قذاب تم کرو نا نبوت اپوز دعوی حض یموی دیو کور سہ قتل سہ مہم آئی سوزن تک مزہ یم زمو کور سہ قتل تو ون یوم الحرہ اس یوم الحرہ تقریباً گو یہ ترہٹ ہجری من یہ سا گو اتھ واقعہ من شہید یہ اس تاریخ اخ معروف واقعہ تو اگر کن سات موقع آو ان شاء اللہ ات پہ ون یوم الحرہ کیا اس مدینس اندر کس واقعہ گو یہ یزید سندس دورس من ترہٹ ہجری من یوم الحرہ من گزرو یہ ٹھیک تو اصل دلیل کہ اس حرک مسلہ اس ات من ملان تاریخی روایت من اختلاف مدین والو کور خروج یزید سندس خلافتس خلاف نتی درو پت کور تت من گو پت سہ حکومت طرف اس آو اس تک مقرر وغیرہ اس تھی اندر گو پت یہ شہید یہ مختصر ان رواتن ہند تعریف ام پتن چھ دیم اس ات مضمون یہ کیفیت الوضو نبی علیہ الصلوۃ والسلام کت پہ وضو البتہ اس اگر پتم حدیث پور اس زن سیدنا عثمان سند حدیث اس یل تمو پریکٹیکلی وضو کور آز آو یہ بیک طریق یہ بیاکھ ات من یت من تھوڑا کی یت من کی مسائل زیادہ پہمت تمن ہز وضاحت اچھی ان شاء اللہ تمہ چیز وضاحت لہٰذا ترو اس گڈ غریب الحدیث کن یا غریب الالفاظ مشی ہاں ات من کی الفاظ یت ونان مفردات ال مفردات الحدیث نمبر اخ آمت اطور بے طوری آمت حدیثس من بے طوری من الماء شیخ البسام رحم اللہ لکھان یہ سا وہوا اناء الصغیر وہوا الاناء الصغیر یا الاناء الصغیر یہ اس لکڑ بان حض ہاں یہ اس نا زیادہ بوڑ کھان جگ اچھے بت تہ حدیث مجھے اشارہ ملان کہ تنگ یت من زت واتن کہین تو امام زمک شری ونان وہ مذکر عند اللہ لگا اطلاع اس اتنی فی الحال تھو یاد اس تور اوسمت کیاز یہ بلو نا یہ انو نا تور سہ بان سہ کیا اس وہ اناء الصغیر یہ اس اخ لکٹ بان اچھا ام پتہ دم اس لفظ آمت فاق فا الدی ہے تو وچو حدیثس من فاق فا الدی ہے یہ اضافت کی وجہ اصل یدینی گئی زات یل اضافت ہاو بنو وی مضافن الی یدی اضافت وز پیوان یہ عربی گرامر رول یہ پیوان اضافت وز پیوان حذف نون کرن توے بنو یہ یدی ہے مراد چھ زات امی معنی کیا گو امال وسب علی یدی امال وسب علی یدی یعنی ڈیریکٹ بانس من ات تراون اچھنا یہ سن اچھی مثال کے طور پہ گوڑ آن ات پٹراؤن اس کرو یہ بان ہول پہمت چھنا تراؤن ات من پہ یہ ات بیس اتس من رلت پٹراؤن سی مراد گو ڈیریکٹ بانس من ات تراؤن یہ ونان انڈ ہیلنا یعنی آب انڈیریکٹلی رٹن اتس من ڈیریکٹ تراؤن پنی ات دپان کیسا روایتن من آمت الدی اکس اتس پہ تروک دون نا بہرحال یہ برو کن ان شاء اللہ بیس تریم لفظ آمت من صفر چھنا من صفرین یہ بان ہسا اس من صفرین صفر کت ونان نو اون من النحاس نو اون من النحاس نحاس ونان ترامس نحاس گو ترام ترامس مختلف قسم تمنی اندر اس اخ یہ ترامو بان
Vravis kaç bir vanın yos tramu ban? Sansiyen banın mı çeceğiz? Peygamber sabah korna mı? Allah'a patçı tatlı iktilab ki Allah'a maçı vana yasucu sirip kentı kent kiz barısmaz. Agar badal ka kığın maçı taçın parvay? Kihini. Lekin cumhur şu vana yeli kent kent kuruk mana asıl şu atmadan eş parası değil. Eş parası değil ki illat. Tavay dütünü Peygamber sabah icazat sansiyen turapsiyen banımız kenas kenas. Bak istemal katiydi. Yani ben bana bana otel pat karo bak istemal. Asıl şuna illat uşin. İllat çi eş parası gelsen de banayın. Kim? Goyş olsun mu kaymuk? Tramu olsun mu tani? Tramu olsun mu illal mir fa kaynı marra tayin. Yüşe etmez izaf. Hu thaydi esas manzo os kaç let patra ek payni nairi? Trey let. Yes manz kaç let yo? Day let. İlla giz bakar inşallah bitiye nakti. Yava samujas? Takriban çi iti alfaz. Açay mi haydi esmaz kya gesey hasıl? Kus fahem çatmadan. Kam masayil gasan iş akhız. Yutor otay? Tik. Fikul hadis vintaus ya ma yu khazu. من الحديث نبرك هذا الحديث يعرف معناه مما تقدم في شرح حديث عثمان مصنفان دبن ياسو چتيد بار سندر يوسج ام برود گزريو سيدنا عثمان رضي الله تعالى سند تخمل تي شامتن وضو طريق يخمل تي شامت لان كلا حديثين يشف وضو الكامل للنبي تکای دشمنی مون چامت کامل تنین وضو یس اللہ تعالی سند رسول علیہ الصلوۃ والسلام نشن ثابت چھ الا انه یوجد فیھا فی ھذا الحدیث زیادہ البتہ یت حدیث مون چھ کی چیز خریمان اللہ حدیث ثابت یس پات کن گزر حدیث نجم اللہ بما یلی اشکار تم مختصرا ذکر نمبر ا گڈنگ نکتا صرح ہونا بأن مزمزة بأن مزمزة والاستنشاق كانتا يمدشوي يعني قال قصد نشتي آبارون كانتا سلاسا سلاسا سلاسن سلاسن من سلاسي غرفات پتہ سایہ زما کیا پاری واشس یت مزاو تر تھم الگ الگ یعنی گڑ تولک اخ تھم اوڑ بورک اسس اوڑ بورک پتہ تولک بیاخ تھم بی اوڑ اسس اوڑ نشتی پتہ بیاخ تھم کترن تھمن مز پتہ مز کیا پاری واشس الگ الگ اچھا یتھ من شام کہ تریو تھم سن ٹھیک گو اوڑ بری اسس اوڑ برو نشتی تری لٹن یہ ات من زیادہ نقطہ نمبر ز فی حدیث سابق ذکر ان الغسل یدین کان سلاسن پتہ من پریو اس کہ یس عثمان رضی اللہ تعالیٰ عنہ وضو ہو اس تت من پٹر پنہ ناری کچ لٹ تری لٹ یت من کچ لٹ وفی حاضل حدیث ذکر مرتین فقط غسل اليدين الى المرفقين مرتين مرتين فقط گو اي طور فكري اگر كان كوني اعزها سندر زيادتي كاري تريلت زيادتي مراد زياد کو زياد تريلت كوني اعزها سندر دوائلت يا اكيلت تي كاري يكفي كيشن پرباي مثال وضو سندر نری پٹرونی اخ نر پٹر کچ لٹ تری لٹ بیاخ نر پٹر اکی لٹ پرواہ یا نری پٹر تری لٹ کور پٹر تری لٹ ام پٹر کہین پہ اخ واجب زو تری ام مستحب ٹھیک تریو ہاتو تریو پتہ گو سہ ات دال من نبر نیرن سو گئی زیادتی کریں ترین تم اجازت یا اعزہن اندر کریں کان اعزا چلان تری لٹ کان اعزا چلان دوائی لٹ کان اعزا چلان اکی لٹ اچھا کم پرواہ
نمبر 3 ها قوله ثم ادخل يده فغسل وجهه ثلاثه یہ مسئلہ یعنی ان پتہ ہسا ترو پانن اتھم اتمز يده ثم وچو اذن گشے اخ مسئلہ ہے ثم ادخل يده يده فغسل وجهه ثلاثه اتھ پانن ترو کد بانس مس تم پتہ پٹ رو پانن بوت يد کتے گئی وقت اتھ ترے کد بانس مس گو امی مطلب گو اخ ات تروک بانس من امی ات سے چھولک بوت اکیت مسئلہ سمجھ یہ شو ایت علماء درمیان اختلاف افراد الید روایت المسلم امام مسلم چھنا اکویت و اکثر روایت البخاری بی یم زن اکثر روایت چھ امام بخاری سن قال امام نبی رحمہ اللہ فی شرح الحدیث المسلم بعد ذکر احادیث و روایتین ہی دال علی انا ذالک سنہ یہ سچ سنت اخ ات تراون بانس من پت پت راون بوت ولا نعم ولكن المشهور الذي قطع به الجمهور ان المستع اخذ الماء للوجه باليدين جميعا مگر جمهور علماء چھن نہ ذات تراوی وشد اعتبار جواب اخ جواب چھ یس یاد چھ یس چھ بحثیت جنس بحثیت جنس مطلب گو یل اخ لفظ ونو نہ یہ چھ مفرد آسان مگر مراد چھ آسان واریہ مثال قومن قومن کتے لفظ چھ یہ چھ افراد چھ نہ یہ چھ واحد لفظ مگر ییلہ ونہ قوم قوم ہنز کتہ لکھ یتھے پٲٹھۍ اتھ چھ ونان جنس عربیس منز اسم الجنس یتھے پٲٹھۍ ییلہ ییتہِ ونکھ نہ ید ید مراد چھ جنس مراد چھ دشوے اتھ تہ ہیکا سمجھن ممکن چھ اتھ منز ہیکو دشوے معنی نتھ أسۍ دپو ید ہو مراد چھ دشوے اتھ ترٲیِتھ یُس زن جمہورو نیو تِمو دوٚپ تِکیازِ ہُتھ منز چھ مشقت چھنہ ییٚلہِ انسان اکوے اتھ تُلہِ اکہِ اتھ پٔٹرایہِ تتھ منز چھ باسان تھوڑا ییٚلہِ دۄشوے اتھ تُلہِ دۄشوے اتھو دی تھوٚم اتھ منز چھ انسانس آسٲنی گوٚو یاد چھُ یِمو کینٛژھو علماء نیٚومُت جِنسہٕ کِس معنیس منٛز بیٛاکھ اکھ چیٖز چھُ اَسہِ ووٚن گۄڈنیٚتھٕے یُس یہِ بانہٕ اوس یہِ ہسا اوس اِناوُس سٔگیٖر اَتھ منٛز آسان نہٕ ذات واتان یِمو آسہِ ترٛوومُت اکھ اَتھٕ پَتہٕ آسیٚکھ تَوے پٔٹرومُت کیازِ یہِ اوس بانہٕ لۄکُٹ تۄہہِ کَتھ سَمجھن ییٚمہِ راوین ہوو نہٕ عبدُاللہ اِبنُ زیدن تٔمۍ اَننو تَوُر تَوُر ووٚن اَسہِ گۄڈنیٚتھٕے چھُ ہوا اِناوُ سٔگیٖر مُمکِن آسہِ ییٚلہِ لۄکُٹ بانہٕ اوس اَتھ منٛز واتہٕ ہن نہٕ دۄشوے اَتھٕ أمۍ ترٛوو اکھ اَتھٕ اَمے اَتھٕ سۭتۍ کھورُن آب کَتھ آسہِ سَمٕجھ گوٚو دۄشوے چیٖز چھِ جٲیِز اَکہِ اَتھٕ یہِ پٔٹرایہِ کٕہٕنۍ پَرواے چھُنہٕ دۄیو اٹھرایہِ دۄیو اَتھو پٔٹرایہِ جمہوٗر چھِ أتھۍ سۭتۍ تی چھُ مراد ییٚتٮ۪ن لِکاونی اَصلو وَ اقرب الا اِسباق جمہوٗر چھِ وَنان دَپان تِکیازِ اَتھ اَندَر چھِ اَکھ سہوٗلیت بیٚیہِ چھُ اَمہِ سۭتۍ گژھان کٲمِل تٔریٖن اِنسانَس وُزوٗ دۄیو اَتھو سۭتۍ چھِ اطمینان تہِ اچھا ژوٗرِم نۄقطہٕ کیٛاہ چھُ اَسہِ قالفی حدیٖث سابق یُس اَسہِ پٔتِم حدیٖث اوس تَتھ منٛز ووٚن اَسہِ سُم مسہ بے رسہِ ہی تَمہِ پَتہٕ ہسا کوٚر سٲرسٕے کَلَس مسہ ٹھیٖک وہازا تابیٖر یِم کِنو تابیٖل بے بازِر رَس اور اَتھ اَندَر وَنیو اَسہِ کہِ اَتہِ چھُ آمُت با بالہِ تبعیٖز یِم دَپان چھِنہ کَلکِس کینٛژَس حِصَس تہِ ہٮ۪کو مسہ کٔرِتھ تِمو کیٛاہ ووٚن باہَس تَتہِ مانے دوٚپُکھ یُس یہِ قۄرانٕچ آیت چھِ آمٕژ بِرو اوٗسِکُم یہِ ہسا چھِ باو تبعیٖز یاد چھُو تۄہہِ یعنی باو تبعیٖز گوٚو سُہ با یُس لَگان چھُ کینٛژَس خٲطرٕ أسۍ چھِ وَنان یِتھ پٲٹھۍ اَسہِ ووٚن پٔتمہِ لَٹٮ۪ن أسۍ وَنو مِن اِلا وَہُنا یا أسۍ وَنو وَمِنَن ناسہِ مَن یَقوٗلُ وَمِنَن ناسہِ مَن یَقوٗلُ لُکو اَندَر چھِ کینٛہہ وَنان سٲری چھِنہٕ وَنان گوٚو یہِ چھُ اَتٮ۪تھ مِن لہِ تبعیٖز بازَن ہِنٛدِ خٲطرٕ یِتھَے پٲٹھۍ چھُ کُنہِ ساتہٕ با لَگان کَمہِ خٲطرٕ تبعیٖز خٲطرٕ کینٛژَس حِصَس خٲطرٕ گوٚو اگر کینٛژَس حِصَس تہِ کانٛہہ مَسا کَرِ یُس زَن احناف علما چھِ وَنان تٔمِس ہَسا چھُ سُہ کٲفی مگر اَسہِ ووٚن سُہ چھُنہٕ تَمہِ وِزِ تبعیٖز خٲطرٕ کِہیٖنۍ اَسہِ کَتھ سُہ چھُ اِستعاب خٲطرٕ یعنی سٲرسٕے کَلَس مَسا وَفی حاضل حدیٖث یَتھ حدیٖثَس منٛز گوٚو واضح وۄنۍ اَسہِ روزِ نہٕ پٔتمِس حدیٖثَس منٛز کَنفیوٗجَن آناب چھِ وَنان اگر کَلکِس کینٛہہ کیٛازِکہِ حدیٖثَس منٛز کیٛاہ چھُ آمُت تَتہِ چھُ آمُت سُمہ مَسا ہا بِرا اَسہِ تَمہِ پَتہٕ ہَسا کوٚرُکھ پنٛنِس کَلَس مَسا یِمو چھِ پَتہ کۭتِس کوٚرُکھ اَتھ منٛز نِیو آنافو یہِ قول تہِ آنافو ووٚن دوٚپُکھ اگر کانٛہہ کَرِ پنٛنِس کَلکِس باز حِصَس مَسا تٔمِس چھُ کٲفی کیٛازِ تِمو دوٚپ یۄس یہِ قۄرانٕچ آیت چھِ بِرو اوٗسہِ کُم یہِ با ہسا چھِ لہِ تبعیٖز بازٕ خٲطرٕ یِتھ پٲٹھۍ مِن چھُ لَگان تبعیٖز خٲطرٕ مگر یَتھ حدیٖثَس منٛز گوٚو واضح کیٛاہ گوٚو واضح وحاد الحدیٖث سرحا بے مسیح کُل یَتھ حدیٖثَس منٛز گوٚو واضح کہِ سٲرسٕے کَلَس چھُ مسا کَرُن کِتھ پٲٹھۍ وا فصل کیفیت المس اور اَتھ منٛز آو واضح کَرنہٕ کہِ أمۍ راوین کِتھ پٲٹھۍ کوٚر مسا کِتھ پٲٹھۍ وا شرا یوٗبہ یِنہٕ بازٕ ہُہ بازا فد اللہ علیٰ وجوٗب مسو کُل کَمتھ قدم یِتھ پٲٹھۍ اَمہِ برونٛٹھ ووٚن تمام چھِ وَنان کہِ سٲرسٕے کَلَس مَسا کَرُن چھُ مُستحب
مسا کرن واجب ات پہ تھی اتفاق سرس کلس مسا کرن مستحب ات پہ تھی اتفاق البتہ کیا کل کس بازس حصس مسا کرنے ست گیا یہ کفایت کن سرس کلس کرن یہ اختلاف یہ مختلف ہی احناف ون اگر باز حصہ یا امام شافعی رحمہ اللہ ہس ون پتم لٹ تم ون اگر باز حصس تہ مسا کرو یکفی مگر جمہور علماء نہ یہ نسا تبعیض خطر یہ ہسا استعاب خطر سرس کلس مسا یت حدیث مز گو واضح تکیاز راوین ہو نا کت پہ مسا کرن ون یہ برہ کن گو ات تور فکر ثورمس نقطس مز سرس کلس مسا کر مسر راس کل مسر راس کل سرس کلس مسا کر پانچم فی حدیثینی یذکر عند المضمضة والاستنشاق انه یدخل ید واحد یمن دشمنی حدیثن مز آو یلی کلکز اس کرن یا نشتی اس آب برن یدخل ید واحد اکو ات تتھ مز داخل کر دشمنی حدیثن مز آو نا ات بانس مز ات کر داخل اڑہن یت مز اڑہن یت مز وفی حاضل حدیث ذکر انه ادخل یدہ عند غسل و مسور راسی بی یدہ مگر یم سات کلس مسا کرن چھ یدن کیا آو اد خلا یدہ عند غسل ہما یل کلس اس مسا کر تمہ دن آو دشوی اتھ تتھ مز داخل اقبل بہما و ادبر مرتن واحدن اور یہ کتھ پہ یہ کلس مسا کر یہ پہ کر سٹا ادبرا گو یہ پہ دوبر گو برہم تو کتت نیو یہ پتھ کنت نیو ٹھیک اقبل یعنی قبل سے ونان برہمس ادبرا گو پتم قبل تو دوبر نا شرم گاہس مزہ کر استعمال قبل تو دوبر قبل مانا گو برہم دوبر مانا گو پتم یتن کیا گو کلس قبل اکی یہ اقبال بروٹ پہ دوبر کتنے گو یہ گو ات ون سو راوین کہ یہ پہ شروع کران اور نوان کتت یل انسان یہ پہ شروع کری نی پتہ کن یہ سرس کلس اور کچھ لٹ مرتن واحد یہ پتم حدیثس مز تو کھزو من حاضا جواز المخالفت الاعضائی وضو یہ ون اوتان تہ یو کھزو یم حدیث مز گو حاصل من حاضا جواز مخالفت الاعضائی مخالفت اعضاء الوضو یعنی اس ہیکو کان عضو ترے لٹ چھلت تمہ کوئی بیاکھ عضو ہیکو اکہ لٹ یا دوی لٹ چھلت کیاز ات مز انان نری کس لٹ پٹرائک دوی لٹ صاحب کا حدیث مز کس لٹ آو گو لہذا چھ اجازت اکہ لٹ چھل کان اعضاء یا بعض اعضاء چھل ترے لٹ بعض اعضاء چھل دوی لٹ یا بعض اعضاء چھل اکہ لٹ یکفی ات چھ کان پرواہ حد چھ زیادہ کھوتہ زیادہ ترے ترے ہول گو پتہ اعتدال مز نبر نیر یتھے پہ اچھے ات مز مسلہ اس اہم مسلہ اہس شیم سہ کیا گو ات تعلیم بالفعل ات تعلیم بالفعل ابلغ فی الفہم انگریزس مز ونان ایکشن سپیک ایکشن سپیکس لاؤڈر دین ورڈس یعنی عمل یا پریکٹیکل الفاظو کھت پانے تم پانے دلالت کران کہ واقعی یہ طریقہ اصل اچھے یت مز یہ ہیکہ نا یا سیدنا عثمان رضی اللہ تعالیٰ اس حدیث اس سیدنا عثمان ہیکہ نا ڈائریکٹ ونت یہ پہ پہ پیغمبر صٲب کورمت وضو یا عبداللہ ابن زید ونہا نا ڈائریکٹ ڈائریکٹ پیغمبر صٲب یہ پہ کورمت وضو ام کیا انو بان امہ ہو ڈیمانسٹریشن پریکٹیکل اور آز وچو تھی یہ سانین ونکس زن سیکولر کریکولم اہس سکولن اندر تک بالکل اتھ پہ گا عمل پریکٹیکل ڈیمانسٹریشن تکیاز اس یہ پریکٹیکل یہ جلدی سمجھ تم ساری چیز تم اخذ اگر وچو سہی پہ اخذ یعنی پریکٹیکل ہو ڈیمانسٹریشن ہو ڈیمانسٹریشن انسان زیادہ روزان وچو ویڈیو وچان گۄڈنیتھ گوٚو اگر أسۍ آڈیووٕے یوت بوزو روٗد تمیُک 20% 30% رِٹین ییٚلہِ أسۍ آڈیو ویٖڈیو چھِ وٕچھان اسہِ چھُ روزان 60% 70% رِٹین ویٖڈیو تہِ وٕچھُن آڈیو تہِ بوزُن امہِ سۭتۍ چھِ أسۍ روزان زیادٕ پہمتھ گوٚو اسلیے طور فِکری اسہِ پزِ تعلیٖمس انٛدر اسہِ پزِ درسن انٛدر اسہِ پزِ تدریٖسس منٛز یہِ میتھڈ استعمال کرُن
یُس اَسہِ ہیٚچھنو ییٚمہِ حدیٖثَن اور خصوٗصَن ہیٚچھنو اَسہِ پیغمبر کٔریٖم صلی اللہ علیہ وسلم. اَسہِ چھِ اَمہِ وَرٲے تہِ مِثال پیغمبر صٲبو تُل اَکہِ دۄہ ریٖشِم تُلُکھ نہ بیٚیہِ تُلُکھ سۄن سُہ تُلُکھ خۄطبہٕ ہیرِ پٮ۪ٹھ دۄن اَتھَن کٮ۪تھ پَتہٕ کیٛاہ فرمووُکھ اِن ہا زَینہِ حرامُن علا ذکوٗرِ اُمتی نوٚم دۄشوَے چھِ ییٚمہِ اُمت کٮ۪ن مردَن پٮ۪ٹھ حرام. پیغمبر صٲب ہیٚکہِ ہا نہ ؤنِتھ ہے سۄن تہٕ ریٖشِم چھِ مردَن پٮ۪ٹھ حرام تِمو کیٛازِ تُلۍ یِم یا یِتھَے پٲٹھۍ فرمووُکھ مِثال کے طور پے یُس سا یتیٖمَس کفالت کَرَن وول آسہِ سُہ تہٕ باسہٕ جنتَس منٛز یِتھ پٲٹھۍ ہووُکھ دستہِ مبارکہٕ سۭتۍ یہِ کیٛازِ ٲسۍ ہاوان اَتہِ اوس فِکرِ تِم چیٖز ییٚمہِ سۭتۍ بوزَن وٲلۍ سُنٛد اٮ۪ٹٮ۪نشَن پانَس کُن یی یا پرٛٮ۪کٹِکٔلی کانٛہہ چیٖز سَمجاوُن یہِ چھُ زیادٕ اَثر تھاوان اگر اِنسان صرف الفاظو سۭتۍ لِہٰذا تُلۍ یہِ حدیٖثِ مبارکہٕ منٛز اَسہِ فِکرِ سٔتِم تہٕ ٲخری نۄقطہٕ ییٚمہِ حدیٖثُک سُہ گوٚو ہِرسُس سَلفہِ ہِرسُس سَلفہِ اَن معرفتہِ اَن معرفتہِ سُنتہِ رسول اللہ صلی اللہ علیہ وسلم کیٛازِ لِاقتِدایَن لِاقتِدایَن سٲنۍ سلف کۭتیاہ حریٖث ٲسۍ آسان تِم زانن نبی رحمت صلی اللہ علیہ وسلم سُنٛد کانٛہہ حدیٖثِ مُبارکہ کَمہِ موٗجوٗبَن لِاقتِدا تاکہِ تَتھ پٮ۪ٹھ کَرَن عبداللہ ابن زیادَس پرُژھ یحیٰن پرُژھنَس نہ ابی حسنَن پرُژھُس ابی حسنَن دوٚپُس اَسہِ ؤنۍتو نبی سُنٛد وضوٗ اور عبداللہ ابن زیادَن اَننو بانہٕ پَتہٕ کوٚرُن سُہ وضوٗ کَتھ آسہِ سَمٕجھ گوٚو یِم ٲسۍ یِمَن مسٲیلَن اَندَر پِرٛژھان تاکہِ اَسہِ گژھِ فِکرِ تَرُن نبی علیہ صلاتُ وسلام سُنٛد سُنتہِ مُبارکہ کیٛاہ چھُ أسۍ کَران تَتھ پٮ۪ٹھ یِم ٲسۍ زَبردست حریٖث أسۍ گژھِ پرٛٮ۪تھ کُنہِ معاملَس اَندَر وٕچھِنۍ طٔریٖقے رسول علیہ صلاتُ وسلام کیٛاہ اوس ٹھیٖک یِتھ پٲٹھۍ مۄکلیو الحمدُاللہ یہِ حدیٖث مُبارک اَتھ منٛز ما چھِ اَسہِ کانٛہہ کَنفیوٗجَن اَسہِ پَکو تیٚلہِ بیٚکِس حدیٖثَس کُن اگر تُہۍ ؤنِو کَتھ یَتھ چھُنہٕ سُہ اِختِلاف کیٚنٛہہ کیٛازِکہِ اَسہِ کوٚر نہٕ ہُتھ منٛز یَتھ منٛز چھُ اَکھ نۄقتہٕ چھُ یَتھ منٛز یُس زَن شیخ عالی بسامَن چھُ اوٚنمُت اِختلاف العلما عفی بدا اتِل بِلمسی علماہَن ہسا چھُ اِختِلاف یُس یہِ مسح کَلَس کَرو یہِ کَتہِ پٮ۪ٹھ کَرو شروٗع فہی امیٖن مُقدمی اِلا مُخر مُقدم گوٚو ییٚتٮ۪تھ مُخر گوٚو یِکُن یُس زَن حدیٖثَس منٛز آو یہِ ہسا کَرو یِتھ پٲٹھۍ شروٗع نِمو پَتھ کُن اور اَنو واپَس یُس اَسہِ پٔتمہِ لَٹہِ سیدنا عثمان سٕنٛدِس حدیٖثَس منٛز تہِ وُچھ اَمیُک قٲیِل چھُ اِن دَ اِبنُ دقیٖق العیٖد اِبنُ دقیٖق العیٖد رحیٖم اللہ سُہ چھُ یی وَنان وَسَنعانی اِمام سَنعانی تہِ یی وَنان مگر بعض ہُم قولہِ لیکِن کیٛاہ چھُ وَنان فاق بلا بِہِما اَدبر یہِ ہسا گوٚو مُراد گۄڈٕ اوٚنُکھ یورَے پَتَے اوٚنُکھ پَتہٕ نیُکھ واپَس بیٚیہِ توٚتنٕے فاق بلا بِہِما وَ اَدبر یہِ ہسا گوٚو مُراد گۄڈٕ اوٚنُکھ پَتَے یورَے اوٚنُکھ مَسا کَران کَران پَتہٕ نیوٗکھ واپَس اَنَل مَسا مِن مۄخر راس اِلا مُقدمی یعنی کَلکہِ پٔتمہِ حِصہٕ پٮ۪ٹھ گژھِ مَسا شروٗع یہِ کوٚت اَنون برونٛٹھ برونٛٹھ نِمون پَتہٕ بیٚیہِ واپَس سُہ مہ یہِ آدٕ بیٚیہِ اَدٕ اِلا کَفر راس پَتہٕ ہسا واتہِ بیٚیہِ تہِ کَلکِس پٔتمِس حِصَس کُن لیکِن جموٗر چھُ ہُتھ سۭتۍ یہِ لِہٰذا پیوٚو نہٕ اَسہِ یہِ کیٛازِ أسۍ چھِ الحمدُاللہ أتھۍ پٮ۪ٹھ عمل کَران تہِ حظ کِنہٕ کانٛہہ چھُ یِوان پٔتۍ کِنۍ مَسا کَران کَران تَوَے پیوٚو نہٕ اَسہِ یہِ ذِکِر کَرُن وۄنۍ ووٚنوُ تۄہہِ اِختِلاف العلما چھا کِنہٕ کِہیٖنۍ نہٕ تہٕ بہرحال اِختِلاف چھُ موٗجوٗد یہِ اوس اَسہِ وَنان اُستاد دوٚپُن ییٚلہِ اَکھ طالبہِ علم گوٚو پَرنہِ پَتہٕ پوٚر أمۍ الحمدُاللہ گٔے أمِس وۄنۍ فضیٖلت حٲصِل أمۍ ووٚنمُت نیران نیران شیخَس دوٚپمَس ہے مےٚ وَن تہٕ حظ مےٚ یِن مسٲیِل تہِ بہٕ کیٛاہ کَرٕ بہٕ کیٛاہ وَنہٕ پَتہٕ لُکَن مےٚ زَن یِن مسٲیِل مےٚ زَن ٲسۍ نہٕ پَتہ مےٚ زَن گژھِ کَنفیوٗجَن دوٚپمَس ژٕ وَن تہِ فی ہِک کولال ییٚلہِ تہِ کانٛہہ فِکی مسلہٕ یی ژٕ کیٛاہ وَنزِ فی ہِک کولال وۄنۍ فی ہِل اِختِلاف ضروٗری ییٚلہِ کُنہِ معاملَس منٛز چھِ زٕ کَوُل سُہ چھُنہ اِختِلاف آسان أمۍ تھوٚو یی یاد ییٚلہِ تہِ یہِ دَرسَس منٛز اوس گژھان أمِس اوس کانٛہہ سوال پِرٛژھان اور بیٚیہِ چھُ تہِ فِکی مسٲیِل یِم چھِنہ یِم چھِ صرف مُختلف تُہۍ لٔبِو کُنہِ نَتہٕ کُنہِ اعتبار اَتھ منٛز اِختِلاف اور یہِ اِختِلاف چھُنہٕ سانہِ خٲطرٕ اللہ تعالیٰ بَچٲیِن یُس أسۍ سَمجان چھِ یہِ چھُنہٕ سُہ چیٖز کینٛہہ. اچھا یہِ اوس پرٛٮ۪تھ کُنہِ معاملَس منٛز وَنان وۄنۍ فی ہِک کولَن وۄنۍ فی اِختِلاف اَتھ منٛز چھُ اِختِلاف اَتھ منٛز چھِ زٕ کول. اَکہِ دۄہ گوٚو یہِ گژھان أمِس پرٛژھ سٹوٗڈَنٛٹ أکۍ اللہ تعالیٰ کٔژ حظ أمۍ ووٚن اَتھ منٛز تہِ یی أمِس نہ یاد تھٕے گوٚمُت أمۍ ووٚن فی ہِک کولَن وۄنۍ فی ہِک اِختِلاف لِہٰذا یہِ تہِ یہِ گوٹہٕ تہِ گژھِ نہٕ گژھُن کینٛہہ اِنسان گژھِ. أسۍ پَرو بیٛاکھ حدیٖث اہن حظ
اچھا وون کنن کنن ہُند مسا چھُ کتھ منٛز دٲخل کل کس مسس منٛز آ سُہ وون اسہِ امام بہیکی سُنٛد یُس حدیث آو نہ بیٚیہِ تُلِو آب امام مسلم سُنٛد حدیث آو نہ امام مسلم سُنٛد حدیث آو نہ بیٚیہِ مہٕ تُلِو آب اسہِ ووٚن تمہِ وِزِ امام بہیکی سُنٛد حدیث چھُ شاز لِہاظا کرو أسۍ امام مسلم سٕنٛدِ حدیٖثس پٮ۪ٹھ عمل یُس یہِ کن چھُ یہِ چھُ دٲخل یتھ کلس منٛز امہِ خٲطرٕ چھُنہٕ الگ آب تُلُن ییٚمہِ آبہٕ سۭتۍ اسہِ مسا کوٚر پنٕنِس کلس یِہوے اَمے سۭتۍ چھُ اَسہِ کَرُن کَنَس نوٚو چھُنہٕ آب تُلُن یَتھ رِوایتَس منٛز چھُ آمُت سۄ چھِ شاز رِوایت اور محفوٗظ رِوایت چھِ اِمام مُسلِم سٕنٛز آ اَتٮ۪ن تھاوو أسۍ یاد اکھ اصوٗل حظ کہِ یُس عدمہٕ ذِکِر چھُنہ آسان یہِ لیکھٕ بہٕ ییٚتٮ۪ن حظ کیٛازِ اَسہِ لَگہِ واریاہَن چیٖزَن بَکار اِنشاء اللہ اصوٗل کیٛاہ چھُ لیکھ بہٕ اردوٗوَس منٛزٕے حظ تاکہِ یہِ سَمٕجھ چھِ أسۍ عدمُ ذِکِر عدمُ ذِکِر نفیو ذِکِر پر مُستلزم نہیں اَسہِ کِتابُ صلاتَس منٛز حظ اَکھ بابُ رفع یدینَس منٛز اَکھ مسلہٕ تَتٮ۪ن یِم زَن احنافَن ہِنٛز دٔلیٖل چھِ رفع یدین نہ کَرنٕچ تَتھ منٛز چھِ اَکھ دٔلیٖل تہِ وَنان ییٚلہِ تٔمۍ صحابیَن ووٚن بہٕ ہسا ہاوو تۄہہِ نبی سٕنٛز نٮ۪ماز تٔمۍ کوٚر نہٕ تَتھ منٛز رفع یدین کِہیٖنۍ لِہٰذا اگر رفع یدین آسہِ ہا یہِ آسہِ ہا نہٕ یہِ آسہِ ہا وٕنہِ مطلب منسوٗخ آسہِ ہا نہٕ یہِ گوٚمُت کِہیٖنۍ تیٚلہِ ہسا کَرِ ہا یہِ صحابی اَتٮ۪تھ رفع یدین تَمیُک جواب تہٕ فِلحال تَتھ دِمو أسۍ پنٛنہِ جایہِ ییٚتٮ۪ن نِمو أسۍ تَمہِ منٛز اَکھ نۄقطہٕ سُہ گوٚو یہِ چیٖز کُنہِ ساتَن کٲنٛسہِ راوی سُنٛد کانٛہہ چیٖز ذِکِر نہ کَرُن اَمہِ مطلب گوٚو نہٕ اَتھ چھُنہٕ وجوٗدٕے وٕچھو کیٛازِ پیغمبر صٲب ییٚلہِ أکِس صحابی ییٚلہِ آو سُہ تھاو مسجِد منٛز أمۍ پٔر نٮ۪ماز نٮ۪مازِ منٛز کٔر أمۍ کٲم یا آو رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نٮ۪ماز مۄکلو پَتہٕ آو پیغمبر صٲبَن أمۍ کٔر سلام أمِس کیٛاہ ووٚن پیغمبر صٲبو سلام کٔرٕس واپَس یِتھو جا علیک سلیک وغیرہ پَتہٕ کیٛاہ ووٚنہوس دوٚپُس ژٕ گژھ واپَس اِنَّکَ لَم تُصَلی ژےٚ پٔرٕتھ نہٕ وٕنۍ نٮ۪ماز حالانٛکہِ اوس آمُت تَیَتُ المسجِد پٔرِتھ یہِ گوٚو بیٚیہِ أمۍ پَر بیٚیہِ أمۍ کٔر بیٚیہِ سلام بیٚیہِ ووٚنہوس یٲکِتھ ترٛیٚیہِ مِنَٹ ووٚنُن دوٚپُن مےٚ ہیٚچھنٲیِو حظ یا رسول اللہ صلی اللہ علیہ وسلم پیغمبر صٲبو فرمود ییٚلہِ ژٕ کھڑا گژھکھ ییٚمہِ آیہِ ٲسۍ یہِ کَران پَتہٕ ٲسۍ یہِ رُکو ییٚمہِ آیہِ اَتھ منٛز تہِ چھُ رفع یدینُک ذِکِر اَصٕل چھُ وٕچھُن ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم أمِس صحابَس کَمزوٗری وٕچھ أمِس کَتھ منٛز ٲس کَمزوٗری اَرکانَن اَندَر أمِس اوس رُکنَن منٛز گژھان لِہاظا تعلیٖم کَمِچ ٲس دِنۍ رُکنَن ہِنٛز رفع یدین اوس نہٕ أمِس پرٛابلِم أمِس تۄہہِ آیہِ کَتھ سَمجھ گوٚو کُنہِ ساتہٕ چھُنہٕ کُنہِ چیٖزُک ذِکِر آسان کیٛاہ مطلب گوٚو نہٕ تَتھ چھُنہٕ وجوٗدٕے کانٛہہ راوی یَتھ منٛز آو نہٕ اَسہِ کَنَن ہِنٛدِ مَسوٗک ذِکِر اَمہِ مطلب گوٚو کَنَن چھُنہٕ تیٚلہِ مَسٕے نہ اَسہِ چھِ باقٕے رِوایت تہِ مِلان أسۍ کَرہوکھ تِم سارے رِوایت جمع پَتہٕ وَنو کہِ وضوٗک کیفیت کیٛاہ چھِ کَتھ آیہِ سَمٕجھ أسۍ پَرو بیٛاکھ حدیث اَسہِ چھُنہٕ ٹایم حظ سُہ ووٚن اَسہِ پٔتمہِ لَٹہِ حظ شیخ الاسلام ابن تیمیہ رحمہ اللہ چھِ لیکھان سُہ چھُ بِدعت تَتھ چھَنہٕ کٕہٕنۍ دٔلیٖل یِم دٔلیٖل چھِ تِم چھِ ساری ضعیٖف چھِ دٔلیٖل دَلایل چھِ کیٚنٛہہ تہِ مگر تِم چھِ ضعیٖف دَلایل بٔلکہِ ابن تیمیہ چھُ لیکھمُت یہِ چھُ بِدعت نہ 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 یہِ چھَنہٕ اَتھ منٛز دٲخل کیٚنٛہہ یہِ چھَنہٕ کٲنٛسے کٔرمٕژ اَتھ منٛز دٲخل بیٚیہِ چھِ پَتہٕ بیٚیہِ چھُ اُلٹہٕ مَسلہٕ حظ تُہۍ وٕچھِو وَللہ ییٚلہِ اِنسان دَپہِ نہ گَردٕنۍ چھِ مَسا حظ کَرُن مَسا کِتھ پٲٹھۍ گژھِ مےٚ کَرُن تۄہے پرٛژھ بہٕ تۄہہِ چھُو وٕچھمٕتۍ یِم گَردٕنۍ مَسا چھِ کَران یِم کِتھ پٲٹھۍ چھِ کَران یِم چھِ اَتھٕ تھاوان حظ اُلٹہٕ پَتہٕ چھِ مےٚ چھِنہٕ یِوان سَمجھ یہِ مَسلَن یہِ کُس مَسا چھُ وۄنۍ اگر أسۍ مَسا تہِ مانو نہ مَسا کَپٲرۍ چھِ گژھان حظ یہِ چھُ یَپٲرۍ چھُنہ یہِ پٲٹھۍ کوٚر اَسہِ بُتھ پٔٹھراو کَلَس کوٚر اَسہِ مَسا وۄنۍ اگر مَسا آسہِ ہا گَردٕنۍ تیٚلہِ کِتھ پٲٹھۍ کَرہو ییٚمہِ آیہِ مگر تۄہہِ چھُو وٕچھُن مَسا کِتھ پٲٹھۍ چھِ گژھان اُلٹو اَتھو سۭتۍ اَتھ چھِ ژھانٛڈُن بیٛاکھ اَکھ لاجِک اَتھ کیٛاہ لاجِک چھُ اُلٹہٕ اَتھو سۭتۍ کَرُن گَردٕنۍ مَسا وَاللہ تعالیٰ عالم لیکِن چھِ یِم ضعیٖف احادیٖث یِمَن منٛز گَردٕنۍ ہُنٛد مَسُک ذِکِر چھُ حظ تہٕ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ حدیٖث یہِ پَرو أسۍ یہِ چھُ لۄکٹُے حدیٖث ہہ الحدیٖث تاسہِ یہِ چھُ نٔیِم حدیٖث حظ اَتہِ کِتابہِ منٛز انا عائشة رضی اللہ تعالیٰ عنہا قالت سیدہ عائشة رضی اللہ عنہا کران بیان کان رسول اللہ صلی اللہ علیہ وسلم یوجبہ تیمن فی تنعلہ وترجلہ وطہور وفی شأن کلہ ٹھیک اتھ چھِ مختصر ترجمہ یُس اتھ چھُ سیدہ عائشہ کران بیان پیغمبر صٲب علیہ الصلوۃ والسلام اوس پسند دٔچھِنۍ کتھ منٛز فی تنعلہ نعل چھِ وَنان
قربان لاگنس قربان لاگنس مز اچ تم دشن کرن و ترجل ترجل چھ ونان اسی برونٹ کس انشاء اللہ کلس کنگو والن ریشس کنگو والن تم اچ تت مز دشن کرن و طہور اور طہور چھ مراد وضو وضو اس اندر اسیم کرن دشن دشن و پیش انی کلی بلکہ پرت کامی اندر تت مز اسیم کرن دشن دشن یا وہ حدیث ترجم سمجھ اچھا یہ کتن کتن چھ ونمت امام بخاری تہ امام مسلمن امام بخاری یہ سے حدیث شورم تقریبا شورم تمی شین جوین آگو یو امام بخاری انا حدیث نمبر 168 ٹھیک امام بخاری چا پٹ باب گنن باب اتیمن فل وضو وضو اس مندن دشن دشن اس من پت منٹ تے امام بخاری سن طریق شو یہ چھ اکی حدیث سیتن وارہن جوین استدلال کران انما الاعمال بنیات چھ نا اس من تقریبا چھ تمی مس 50 جوین صحیح بخاری مز ممکن زیادہ تم آر تتن کڑان سہ الگ اخ مسل وچو حدیث اکوئی گڑون امام بخاری کتھ وضوس مز تتن گڑنس باب اتیمن فل وضو یعنی وضوس مز کپری دشن دشن پت ووت امام بخاری کتاب الصلاتس مز ات گڑنس باب اتیمن فی دخول المسجد مسجد مز اسن وز حدیث اونن یہ اکہ حدیث وچو کتن جائن استدلال پتہ ووت امام بخاری کتاب العطیمہ مز کتاب العطیمہ مز باب گڑا اتیمن فل عقل کھینس مز یعنی دشنیات کھین پتہ واتا امام بخاری کتاب لباسس مز ات باب گڑان یبدؤ بنعل یمنا گڑ لگو سا دشن کھور لگو گڑ یعنی کھربان لگو گڑ وچو کچھن جائن چھونمت امام بخاری رحمتہ اللہ علیہ یہ حدیث امہ پٹھ کورمت استدلال امام مسلمن کت چھونمت کتاب طہارہس مز ات تیمن فی طہور وضوس مند دچن دچن سیدہ عائشہ متعلق یہ ووت امہ بروٹ شراویہ امس متعلق وون اہس سیدہ عائشہ رضی اللہ تعالیٰ عنہا ام سن مختصر تعارف گو ام پتہ غریب الحدیث ات مز کی الفاظ یہ اہم سمجھن یہ تارن کس یہ حدیث لاکٹ یہ گئی جوامع الکلم یس رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ دیتمت الفاظ کم مانا والا کثیر توہ عربی من خیر الکلامی مقل و دل بہترین کلام گو سہ لفظ کم مگر دلالت آپ کران واس پہ یہ تمو حدیث اخ گک چیز یو جبہ تیمن یعنی مفردات الحدیث یا غریب الحدیث نمبر اکھ یو جبہ تیمن اتیمن کیا مطلب یفضل تقدیم الایمن علی الایسر یفضل تقدیم الایمن علی الایسر علی الایسر یعنی دشنس فضیلت کت پہ کورس پہ اس دشن اتھ ات فضیلت کت پہ کورس اتس پہ ٹھیک توے چھ ام پتہ ونان کل فعل یہ اہم نقطہ کل فعل پریت کان سو کام یحبہ اللہ یت اللہ تعالی او رسول یا تم سند صلی اللہ علیہ وسلم فہو یدل فہو یدل علی مشروعیہ علی حدیث مز کیا ون عائشہ رضی اللہ عنہ دپن پیغمبر صوب پسند کران دشن بین الایجابی بین الایجابی ون دب یت تہ حدیث آنا اللہ تعالیٰ پسند کران یہ چیز یا اللہ تعالیٰ سند رسول
Aleyhisselam çok pasan diye çiğiz karan. Kam se kam çasan su dalalat karan ki işi mustahab. İşi abzal. Kün saati ki su vacibi kadar diye dalalat. Sen ki vacib diye asiyat. Kataya samaj. Magar ya aşı alfaz ki Allah Ta'ala şu pasan karan ya Allah Ta'ala sunu Resul. Agar ay kam se kam te asiyat o jaysu mustahab. Go dışın dışın işi teli. Aşı neri bitti inşallah. Filal şey suşa alfaz oyun gelir. Nokta number 2. Pi tana uli. İki matlab go tana uli. Na. Nal kaç şey sanşana? Nalani mübarek. Tahiz bozmuti. Nalani mübarek ya go. Yani çapın ya boot yüzden iş kurban çalagan. Labisa nala. Tek. Atındır diye pasand karan. Dışın. Vatara juli. Ağla hediyesiz mazız. Tek ya go. Tasrih huşşar. Şar çı bana edin. Mastas. Maskat kat çı yuvan. Kalas. Beyi yuvan ha. Yasla ziyanat çaysi. Kensan çu patçı fitri kiya çiğir. Tim çaysa af karın yaz. İşi ziyanat yem siten. Tasrih huşşar u ras. Ve lihiyah. Bir muştin. Kangu siten. Çahe mas. Çahe. Riyash ishiharun atisuna tarajuli go yelte rasulullah sallallahu alaihi wasallam ais kay ta shapata baqin hadis man jamut paigmar sab alaihi salatu wasallam ais mastas kadan dayawandu imans bag is kadan mang yeli insan ye kari yor kurun yasu mas yel kangu ais walu gorka parival dachi as kat se wai misu kar liya ais so kya kariyo sud kari koshish dachni ida barche riyash mans yatmas kari gor dachun dachun pat kari Go kangu vallah andar tez peygamber sallallahu aleyhi ve sellem sallama dışın dışın karar. Ve tuhur or aşman peytinlerden yatta hasbet piyeşes bizam bizam yata atta tuhur işi murad asan vuzu at tuhur murad çeydet vuzu ve yuşmalu vuzu vel gusul ve izalatul necasa tik murad şey yatmadan vuzu ti yatma çün murad gusul ti ha tik tuhuri sari pattern ve izalatun najasa su yesin inşallah burkun ve fi shani kulli pret kun mamlas mas ucu hadis as kota zor chasana shara agar kan hadis parna ithe pat pret kun mamlas mas ay paig mur sab kya karan dachin dachin manaz latrin yeli insan ay kya kare kaz hadis as shona ve fi shani kulli pret kun mamlas mas ajan gona sur yas mas dakhal musanif chwanan min al ashay al mustataba ka hadhihi amsalat al mazkura yine confusion geçiyo yim çittim ayas kami yim etet zikrana yim o yim hiç kami tim kya matlab gay kala şeyh taqiyuddin ve fişani kulli amun mahsusun bi misli ya tujo agar insanat amni telgo mana dakhulul khalai wal khuruj majid man nyar niwis te dashun kadun bathr yata latrin mas az niwis te dashun zanun tayar ka samajan magar ishun murad ashi bithi famul hadis mas ye kya ke shun murad اور اس کے پر کرو پہچان کتن چھ دشن تراون کتن چھ کھو وتر اچھا تے اتھے بھی سوال اختی ہا سچ تے عقل سوچن سو سوال شو کم سن کامن سنس کو تے سٹرونگ چھس تے شو کر الحمدللہ سو مگر سوچان چھ نہ تس پٹھ تس نے یہ سوچ بوت کیا اج اس پر سو چلا اسی ما گڑ یت ما یو خزو من الحدیث من الحديث يا نقطه نمبر 1 اش كه گو يم حديث مبارک مز وين گڈو نقطه ان تقديم اليمين گوش مسل واجه کوس چیز چھس کرن ان تقديم للاشياء الطيبه yem ki pakiza chiz asan huwa afzal shar'an kama aqlan wa tibban yem ki pakiza chiz asan tim dashin dashin inna taqdima al yemin şeydet ha
al yemin. Deşin deşin. İnna takdim al yemin yemini lil aşyayı tayyiba huval abzal şaran. İmçi şer'i tuvarzi behtar. Aklan tibasan tiyik. Or medically aytibar dişim. Yani yim rüyt rüyt çiyiz şi tim kaim sit karayın? Deşin. Çana? Agar insan deşni at sit panı şaran gasa ap kari. Paçı ayme atı kyon. Akıl mayne ye. Ötni kanın şaran gasa ap yim deşni at sit padı yuvan kem babat de. Go aklan tiy medically tişupayi yüzden najasa çasan. Atmaz kuda infeksiyon vagara. Güle hazır şu akıl tiyvana yi, tiyip tiyvana ni, or şeriyeti yi vana. Rıcan kaimi hin katır go? Deşonat. Patim hum asan baki çiğ ti minin katır go? Kovrat. Ağız kat samajat, huy te goş vajye. Yi vafi şahani kulli kya go marad. Deşin ya. Aşı bror kunti inşallah. Aşa. Aşta mu yad katmaz. Kana min babi at-takrim ve tazir. Aki tavaş yad hız. At-takrim ve tazin. Yemin iş izzat çi divan. Ya yemin iş zinat çi bakşan. Timan mız dışın dışın. Lateren kuşu zinat bakşan. Ta çi insan olsa mecburi. Aşı damayı çi insansın başarı takazı yıka gelse gel maklavun insan. Gül yahat işin takrim iş kum. Kavane kuşu az yaz ya bazı gasa batırım. Çin insan az haya gasa mahsus kavane kuşu bazı gasa yemeye peşap karni. İşe basa hayi hukma amlı. İşe az tuk maslı. Albatta sokula mazuz ulti pevan karın. Tadı sahir ni tip pevan manın. Ne olacak kasım bahtrum. Tek. Ha sa çala. Kana min babi takrim ve tazir. Yatmaz ziyanat çı. Yatmaz izzat çı. Tatmaz çı daşın daşın. Goyim teli ayme baga arasın tatmaz kya gudeli. Kovur. Kovur. Tek şey. Aşağı yedi çıda savala kız. Gör karba dayım noktı. Patman bu savala. İnna cağla. Al yasar. Lil aşyayı al mustak zara mustak zara huwa aliku şer'an ve aklan suçu payı yani yos gandagi aşı gandagi akli tuvarti ta şer'i tuvarti taim kudur karo kuz atı istemal aşı al yasar kataya samış yani yusuz o taimti example diyet insanın kur pişa pakhanı agar yedişun kar istemal Akhi infeksiyonu di khatır. Beşin insanız tabiyeti şi gın kara insanız. Gülye haza ayım khatır gu? Mayı pahane yasamış. Yus mimbabi takrim ta taziyin aşi. Yatma takrim, izzat, ya ziyinat aşi sugu daşin yat. Yatma iş takrim ta ziyinat dimo sugu? Maşı saval tayı. Misla akşi aşi daşin yat karun kim khaur yat. Manız. Misla akşi aşi daşin yat karun kim khaur yat. Kaj. Hep siz kıran gandigi sahafı hazır. Ulta hız go. Ha? Sanat keşi. Sanat ki misvak karun. Kaym ya çoğu karun. Deşin kaydet şu. Teraz mi ha sanat. İşe ziyanat eş. İşe izad divan. İşe takrim. İşe takrim. İşe takrim. Killahuma sahiyun. İktilaf ne bajni kadar vafihi kavlan. Allahumma sahihun. Asıl çoğu ulama manan da bence var ya ulama çoğu lükmü kovriyat kediyo. Tekez işi hası işi ki al mustak zara. İnsan kez karan misvak hız. Gandgi sahaf. İşi yani o asas mı diyor gov dandan gayi liyaz gayi cama. İşi insan yasani gandgi sahaf. Lekin yüzden ehtiyat revi çuna bulugul maram ki şerhaz mıdan şeyh salih Hüseyin'in lükmü. Abişi asıl katı vaydımız. Tem ki onun agar insan rozana iş karan. Pratkü niyama iş siten. Ya preskün vuzu asitiyen, tel kerinne dışnyat. Tekay tel çünkü gandgi sahap karan, tel çünkü sunat aspet. Amal kar. Muna gari insan çıkaran gaha bega. Ayımız bahçı oğum ya khut mal hiyo çınam. Dandana ziyay sit basan, dandan çıkut mu thoda ya, gümüt liyadra ya. Az gosu liyadra arıyo non. Tel kerin kaim yat. Kovar. Tekay taimi çiye tel gandgi karan sahap. Kata ya samuj? Haa da şuay bilkul. Kenşin paray. Aspet bana ona isi ya. Agar roza ana insan kari tel keri dışın. Agar gaha bega kuin satan kari. Tel çünkü gandgi gasan yama. Tel keri kovar yat. Su yine etmez anaz. Aşina breş mu unut misvak sayı mazda akıl. Albatta tatma şu ah. İhtilafi çiğiz ki kya. Kya şun manan ki breş karun kiyasın misvak ismiz. Magar var ya olama şu icazı dümü tikya zi timşi ona. Belki breşes andar şu ziyade yuva ingredientes tim labne yimsi ti safayı geç. Maksat keş misvak kuk. Ago Allah talasın razamandi. Mutharatul lil fahmi. Beşini yas katır safayı.
اچھا الحمدللہ اتھ کایہِ مقام کۄس یہِ بڑٕ پیغمبر اَسہِ چھِ برونٛٹھ کُن مسلہٕ اکھ پیغمبر صٲب ییٚلہِ علیہ الصلوۃ والسلام ییٚلہِ غسلہِ جنابت ٲسۍ نہ کران شرم گژھ صاف کرنہٕ پتہٕ ٲسۍ دِوان تِم کتھ پٮ۪ٹھ ژھۄنٛڈ میٚژِ پٮ۪ٹھ تِم ٲسۍ شرم گژھ ییٚلہِ کَرٮ۪کھ صاف پتہٕ ٲسۍ دِوان میٚژِ پٮ۪ٹھ ژھۄنٛڈ پتہٕ ٲسۍ پٔٹراوان اَتھٕ پتہٕ ٲسۍ کران وضوٗ کیازِ اَمہِ موٗجوٗب تاکہِ اَتھس گژھِ نہٕ یہِ اِنفیکشن روزُن أمۍ کٔر نہ شرم گژھ صاف آز کیاہ چھُ کایہِ مُقام اَسہِ اَمہِ اعتبار چھِ یِتھ پٲٹھۍ برٕش وغیرہ چھِ أسۍ تہٕ اِنشاء اللہ گژھِ نیت تھاوٕنۍ برٕش اکثر اگر تُہۍ ریگیوٗلرلی آسہِ نہٕ مَل ہیوٗ جمع گوٚمُت کِہیٖنۍ تیٚلہِ چھُنہٕ پَرواے کینٛہہ دٔچھنہِ اَتھ تہِ اگر یہِ مَل اوس جمع گوٚمُت پَتہٕ دَپہِ اِنسان مےٚ چھِ یہِ صاف کَرُن ٲس حظ تیٚلہِ کٔرِنۍ کھوٚورِ اَتھ اگر وۄنۍ کانٛہہ کُنہِ تہِ اَتھ کَرِ پَرواے چھُنہٕ یِم چھِ پَتہٕ تکلف اَڑیو ووٚن دوٚپُکھ مِسوا گژھِ نہٕ آسُن اَکھ چَپہٕ زیادٕ اَڑیو ووٚن گژھِ آسُن اوٚڑ چھُ یہِ چھِ پَتہٕ یوٗت اَتھ منٛز گٔمٕتۍ تِم تکلفَس منٛز پَتہٕ دوٚپُکھ وۄنۍ چھِ مِسواکَس لِمِٹ کُنہِ جایہِ چھِنہٕ لِمِٹ اچھا مِسواکَس تھوٚمُت ٹایمِنٛگ پیغمبر صٲب عایشہ رضی اللہ عنہا چھِ وَنان یۄس تہِ کٲم گۄڈنِچ ٲس کَران پیغمبر صٲب چاہے نِندرٕ وۄتھنہٕ وِز گَرٕ اَژنہٕ وِز گَرٕ نیرنہٕ وِز نٮ۪ماز وُضوٗ سۄ کیٛاہ ٲس آسان مِسواک تَتہِ کَتہِ آو ٹایمِنٛگ حظ عصرٕ پَتہٕ ٲسۍ کَران رسول اللہ صلی اللہ علیہ وسلم عایشہ وَنان رضی اللہ عنہا پرٛٮ۪تھ کُنہِ ساتہٕ ٲسٕس بہٕ وٕچھان مِسواک کَران بٔلکہِ اَتھ پٮ۪ٹھ چھِ تیوٗت اَسہِ ووٚن پٔتمہِ لَٹہِ شاید اَمِچ فضیٖلت کہِ پیغمبر صٲبو فرمو مےٚ باسیٚو اُمَتَس پٮ۪ٹھ گژھِ نہٕ مِسواک گژھُن وٲجِب یا لولا ان اشوک علی امتی لامرتہ بسواک اندا کُلہِ صلاح یا اندا کُلہِ وضوٗ اگر نہٕ مےٚ خدشہٕ آسہِ ہا اُمَتَس گژھِ مَشکت بہٕ دِمہٕ ہا مِسواکُک بہرحال اچھا اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ چیٖز ترٛیِم نۄقطہٕ یُس اَسہِ اٮ۪نوارمٮ۪نٹَل ساینَسَس سۭتۍ چھُ تعلُق تھاوان اِن نہ شر اَ شریٖف یۄس یہِ شرفہٕ واجٮ۪ن شریعت چھِ چیرما گوزِ اِن نہ شر اَ شریٖف جا لِ اِصلاحی اناس و تہذیٖبِہِم و وِقایات مِن الزرار مِن الزرارِ یۄس سٲنۍ شریعت چھےٚ نہ آمٕژ تُہۍ وٕچھو یُس تہِ حُکُم آسہِ نہ شریعتس منٛز اگر چھِ اَسی نہٕ منٛز سَمٕجھ مگر مقصد چھُ آسان تَمہِ حُکُم پٔتۍ کِنۍ اِنسانَس گژھِ نہٕ دُنیٲوی یا ٲخرتُک کانٛہہ نۄقصان گژھُن یُس نہ حرام کَرنہٕ چیٖز چھُ اللہ تعالیٰ تہِ چھِنہٕ ہنٛگ تہٕ مَنٛگَے حرام چیٖز تھٲیمٕتۍ یِم حرام چھِ تِم آسان یا دُنیٲوی اعتبار نۄقصان نَتہٕ اخلٲقی طور نۄقصان نَتہٕ ٲخرت کہِ اعتبار نۄقصان یِمنٕے اَندَر وٕچھ اَسہِ کہِ یہِ کہِ دٔچھُن اَتھ اگر اِنسان اِستعمال کَرِ یہِ پیٚیہِ نہ بٮ۪مار گنٛدگی ہِنٛدٮ۪ن کامٮ۪ن کَرِ دٔچھُن اَتھ اِستعمال یہِ کیٛاہ پیٚیہِ حظ شریعتَن دوٚپ مہ کٔرِنۍ دٔچھُن اَتھ اِستعمال گوٚو شریعت چھِ اَسہِ بَچاوان کَمو نِش نۄقصانو نِش چھِ اَسہِ بَچاوان نۄقصانو نِش ہر کُنہِ شریعت کِس یُس زَن حُکُم آسہِ تَتھ آسہِ پٔتۍ کِنۍ ضروٗری ضروٗری کانٛہہ نَتہٕ کانٛہہ مَسلِحت بہرحال مَسلِحت اَسہِ سَمٕجھ یِیا نٔے یا مگر الحمدُاللہ ایمان چھُ تھاوُن یہِ آسہِ نہٕ بغیر مَسلِحت کِہیٖنۍ یہِ چھُ اَسہِ تھاوُن یِمن زَن ییٚمہِ حدیٖث منٛز نیران اِن نہ افضل فی تقدیٖمہِ وضوٗل مایا مِن آزا علا مایا سِرِہا وضوٗوَس اَندَر پوٚر اَسہِ کہِ وضوٗوَس منٛز کَرِ یہِ دٔچھُن دٔچھُن ہاں یِم تہِ آز مِثال نٔر چھِ گۄڈٕ کُس پٔٹھرایہِ حظ دٔچھِنۍ نٔر یِتھَے پٲٹھۍ چھُ یہِ حظ یہِ کھۄر یہِ کُس پٔٹھرایہِ حظ یہِ پٔٹھرایہِ دٔچھُن کھۄر ٹھیٖک اچھا مگر وۄنۍ چھُ سوال اَمہِ پَتہٕ اجما العلما علیٰ انا تقدیٖم المین علیٰ یسیٖر مِن الدارِ وَ رِجلانہِ فی وضوٗ یہِ سُنا تمام علماہَن ہُنٛد چھُ اجما نَرِ پٔٹھراونَس اَندَر تہٕ کھۄر پٔٹھراونَس اَندَر گۄڈٕ کَپٲرۍ چھُ دٔچھُن من خالف ہما وۄنۍ اگر کانٛہہ مُخالفت کَرِ أمۍ پٔٹھرو گۄڈٕ کھووُر پَتہٕ پٔٹھرووُن دٔچھُن أمۍ پٔٹھرو گۄڈٕ کھووُر نٔر پَتہٕ دٔچھُن وَن حظ وضوٗ آوا آ فاتحُ الفضل و تما وضوٗ ہو ہاں فضیٖلت واجٮ۪ن مُستحب ترٛووُے مگر وضوٗوَس چھُنہٕ پرٛابلِم پَزِ نہٕ کَرُن یہِ چھُنہٕ اَسہِ کَرُن مگر وۄنۍ زَن کوٚر بِل چوکِس منٛز گوٚو کٲنٛسہِ تَمہِ پٮ۪ٹھ گۄڈٕ کھووُر پَتہٕ دٔچھُن تٔمِس کیٛاہ وَنو دَپو ژےٚ ترٛووُتھ اَفضل طٔریٖقہٕ مگر وضوٗ وضوٗ چھُنہٕ أمِس نَیہِ کَرُن قالفی مُغنی لا یوٗ لَمہٕ فی عدمِل وجوٗ الخلاف اِبن قُدامہ رحمہ اللہ کَران بیان مُغنی اَندَر دَپان قال لا یوٗ لَمہٕ فی عدمِل وجوٗ الخلاف بہٕ چھُس نہٕ زانان کٲنٛسہِ کیٛاہ آسہِ یہِ وٲجِب لیوٚکھمُت یعنی دٔچھُن دٔچھُن کَرُن یہِ آسہِ کٲنٛسہِ وٲجِب وٲجِب چھُنہٕ یہِ اَلبتہ چھُ مُستحب اَفضل وۄنۍ أمۍ کھووُر گۄڈٕ پٔٹھرو تٔمِس دَپان اَفضل ترٛووُتھ ژےٚ لیکِن وضوٗوَس منٛز چھُنہٕ نِنُکُس وضوٗ چھُے ژےٚ لیکِن پَزِ نہٕ یہِ کَرُن کینٛہہ ٹھیٖک چھا تہٕ الحمدُاللہ.